کورِ مالٮ۪ن کر کورِ نکھٕ والنٕکۍ اسباب مہیا۔ خداوندا، شفیع چھی 124,000 پیغمبر، تِہُنٛد سردار جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ دینِ محمد تھاو برقرار، دینس دِ رواج، حقس دِ رواج۔ خداوندا، شفیع چھی کورِ مول امام حسین علیہ السلام تہٕ وسلام، پرٛٮ۪تھ کٲنٛسہِ کورِ مٲلِس کٔرۍ زِ کورِ نکھٕ والنٕکۍ اسباب مہیا۔ خداوندا، اسہِ کٔرۍ زیارت شام تہٕ زیارت کربلا نصیب۔ خداوندا، شفیع چھی سون جد جناب امام جعفر صادق علیہ السلام تہٕ وسلام، اسہِ کٔرۍ زِ دین تہٕ مذہب سمجھنُک توفیق عطا، تتھ نقش قدمس پٮ۪ٹھ پکنُک توفیق کٔرۍ زِ عطا، توقِ بندگی کٔرۍ زِ عطا، ذوقِ بندگی کٔرۍ زِ عطا۔ خداوندا، شفیع چھی امام محمد تقی علیہ السلام تہٕ وسلام۔ خداوندا، سانٮ۪ن دِلن منٛز کٔرۍ زِ تقویٰ تہٕ پرہیزگٲری عطا۔ خداوندا، سون بہم حجت کرُن ظہور، تِہنٛدِ دیٖدار کر یِم سانہِ گُناہگار چشمہٕ پر نور۔ بر شان محمد و آل محمد صلوات۔ تہنٛدے کلمہٕ موٚژران قفل ما صلوات۔ خزینہ سماس کڑان زر مہر خزینہ صبح خزینہ۔ صلوات۔ بوزُم ییٚلہِ نبیَن ہُنٛد سرتاج شبِ معراج، وصالے کرِ ارادے وصال۔ آوے حامل نقد ہیتھ جبرائیلو، حضرت جبرائیلو۔ صلوات۔ بوزم ییٚلہِ نبیَن ہُنٛد سرتاج شبِ معراج کرِ ارادے وصال۔ وصالے آو حامل وحی نقد ہیتھ جبرائیلو، حضرت جبرائیلو۔ روٗدۍ ملک دس بست دس بست خدمے زن خدمے۔ سلام۔ شبِ معراج ذکر کران یہِ مصنف، خدا ؤلنس پننہِ رحمت سان، بیٚیہِ تٔمِس پرن وٲلِس یُس یتھ مرثی پران اوس، تِہنٛدِس روحِ پاکس پٮ۪ٹھ سوزو اکھ صلوات۔ تانۍ شہپر أمۍ نیو۔ پروردگارو، پروردگارو۔ صلوات۔ بوٗزِتھ پہن چھِ کتھ۔ تانۍ شہپر أمۍ پروردگارو۔ عرض کرانو۔ تانۍ شہپر أمۍ پروردگارو۔ کرانو چھِ یِہوٚے عرض۔ صلوات۔ تانۍ شہپر أمۍ پروردگارو۔ چھِ یِہوٚے عرض کرانو۔ چھُس سلام علام دپان بارے ہزار ہزار بارے۔ فرماوانو بیٚیہِ چھُ یِہوٚے فرماوانو۔ صلوات۔ یا نبی، میانہِ رحمتٕکۍ خزیٖنہٕ دار، شُمارے روزِ محشرٕکہِ شُمارے۔ سٲرۍ خزانو کٔرۍ مےٚ عطا، سٲرۍ خزانو۔ صلوات۔ اتھ معراجس منٛز کۭتیاہ سِر بٲے خالقن جناب رحمت للعالمین علیہ الصلوۃ والسلامس۔ اما یِمن سِرن اوس امہِ پتہٕ وٲقف جناب امیر المومنین علیہ الصلوۃ والسلام۔ بوزُم دۄہ اَکہِ مخزنِ خدا جزا، شفیع روزِ جزا۔ گنجِ سخاوت کنزۂ رحمت خدایو۔ رسولِ خدا۔ اوس بِہِتھ مسجدِ اندر، محرابس دِتھ تھر سُبل اوس بِہِتھ مسجدِ اندر، محرابس دِتھ تھر سُبل۔ توٚتُے ووت مردِ پیرا فقیرا، پایو رٔٹِن حضرت۔ توٚتُے ووت مردِ پیرا فقیرا۔ رٔٹِن حضرت۔ دپان لاران لاران آو یہِ سٲیِل در خدمتِ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ دپان پاین تل پیوٚو پیغمبر رحمتس، ودان ودان چھُس عرض کران۔ کیٛاہ عرض چھُس کران؟ یا نبی، یا نبی، چھُم مہمہ بر سر، چھُم مہمہ چھُم مہمہ بر سر۔ چھُس بے پر، بوٗزتوم دادے، چھُس بے پر۔ یہِ سٲیِل چھُ کیٛاہ تام مُشکِل ہٮ۪تھ آمُت۔ یا نبی، چھُم مہمان بارس، بہٕ چھُس بے پار بوستان۔ چھُس بے مُشکِلن منٛز چھِ یا نبی، ژےٚ سِوا پنٕنۍ دٲدۍ کس ونو یا نبی؟ چھُم مہمان بارس، چھُس بے کیٛاہ فریاد ہٮ۪تھ چھِ آمُت، کیٛاہ مُشکِل ہٮ۪تھ چھِ۔ چھُس بے کیٛاہ مُشکِل ہٮ۪تھ چھِ یہِ آمُت۔ آہ مَے بو، بہٕ چھُس کورِ مول قرض دار، چھُس کورِ مول قرض لگمو نثار کٔرۍتو مُرادے، لگمو نثار۔ آے مُشکِلن منٛز چھِ یا نبی، سٲنۍ صدا بوزکھ نا یا نبی، بہٕ چھُس کورِ مول قرض۔ لگمو اے مجلس منٛز چھُ کورِ مول، اگر کٲنٛسہِ حاجت مُشکِل چھُ، سُہ کرِ توسل أمۍ سٕے پیغمبر رحمتس سۭتۍ۔ یا نبی، چھُس کورِ مول کوٗر نکھٕ وٲلۍ توم قرض ادا کٔرۍتوم۔ چھُو صاحبِ نامو، چھُنہٕ تہنٛزِ بارگاہہِ منٛز گژھان کانٛہہ نا اُمید، کران چھُو تُہۍ کورِ مالٮ۪ن چار سٲزیا۔ اما یِم آیہِ پرٛٮ۪تھ کٲنٛسہِ بکار۔ ییٚمِس تہِ مُشکِل مُہِم اوس، تس آو بکار جناب امیر المومنین علیہ الصلوۃ والسلام۔ زانان۔ یا نبی، أسۍ کورِ مٲلۍ چھِ یا نبی، چھُس کورِ مول لگمونس۔ لگمونس۔ جزا دینو حضرت زہرا اتھ۔ آے ژےٚ سوا کس پنٕنۍ مُشکِل ونو آگہٕ سا۔ بہٕ چھُس کورِ مول لگمونس۔ جزا دینو حضرت زہرا۔ آج لگمونس۔